السلام علیکم میانیو ٹاٹھیو گوٚبریو۔ أسۍ پرو آز یہِ جیوگرافی منٛز climate, vegetation and wild life۔ تھوو یاد، یہِ چھُ چیپٹر نمبر 8۔ ہاں، آز کرو شروع أسۍ یہِ۔ یَتھ منٛز چھِ کینٛہہ پوینٹس، یعنی سمری اَمِچ کیٛاہ چھِ اَتھ چیپٹرس منٛز۔ گۄڈٕنیتھٕے کلایمیٹ آف انڈیا۔ ہاں، یہِ چھُ tropical monsoon season in India۔ یہِ چھُ cold, hot, rainy, retaining تہٕ مونسونز۔ تہٕ پتہٕ کیٛاہ سا چھُ رینیسٹ پلیس کُس چھُ؟ ہاں، موسِنرام، تہٕ یعنی یہِ چھُ میگھالیہ۔ ہاٹ ڈے، لو، یہِ گوٚو ہاٹ ڈے وِنڈ۔ ہاں، تہٕ یِتھَے کٔنۍ چھِ ایور گرٛیٖن فارسٹس کَتہِ چھِ؟ مہاگنی، ہاں، روز وُڈ تہٕ بامبوز۔ فکرِ؟ پتہٕ چھُ مونسون فارسٹ کَتہِ کیٛاہ چھِ؟ سُہ چھُ ٹیٖک، سال، ارجن تہٕ سندل ووڈ۔ تہٕ بیٚیہِ کیٛاہ چھُ، بیٚیہِ بیٛاکھ پوینٹ چھُ مدھیہ پردیشس منٛز کیٛاہ چھُ؟ یہِ کیٛاہ چھُ؟ Largest forest area in India، یعنی ساروی کھۄتہٕ بوٚڑ ایریا کَمیُک؟ فارسٹُک، جنگلاتُک۔ پتہٕ چھُ بیٛاکھ مینگروو فارسٹس، یہِ کیٛاہ چھُ؟ Largest forest area in India۔ مینگروو چھُ ساروی کھۄتہٕ بوٚڑ جنگلاتُک کیٛاہ ایریا ہندوستانس منٛز۔ نیشنل انیمل کُس چھُ اَتہِ؟ سُہ چھُ ٹائیگر۔ کیٛاہ چھُ؟ ٹائیگر۔ نیشنل انیمل ہندوستانس منٛز کُس چھُ؟ Tiger. National bird of India، سُہ کُس چھُ؟ پیٖکاک۔ پتہٕ چھِ اَمہِ پتہٕ سوال کینٛہہ اکھ زٕ، تہٕ وٕچھتو کیٛاہ چھِ textual questions. Which winds bring rainfall in India؟ تِم کٕم وِنڈ چھِ یِمو سۭتۍ زَن روٗد ہندوستانس منٛز پٮ۪وان چھُ؟ Why is it so important؟ یہِ کیٛازِ چھُ ضروٗری؟ جواب اَمیُک چھُ، south west summer monsoons bring rainfall in India۔ یِم زَن ساوُتھ ویسٹ سمر مونسونز چھِ آسان، تِمے چھِ زیادٕ، تٔتھۍ بِناہَس پٮ۪ٹھ چھِ، تِہنٛدِس بِناہَس پٮ۪ٹھ چھُ زیادٕ روٗد ہندوستانَس منٛز آسان۔ It is important، یہِ ہسا چھُ تَوَے ضروٗری، because India agriculture depends upon it۔ یُس زَن ہندوستانَس منٛز زِراعت چھُ، سُہ چھُ أتھۍ پٮ۪ٹھ مُنحصِر۔ اگر یہِ پیٚیہِ نہٕ کینٛہہ، یہِ آسہِ نہٕ کینٛہہ، تہٕ ہندوستانَس منٛز گژھِ تیٚلہِ ایگریکلچر یُس زَن چھُ، سُہ گژھِ مُشکِلَس منٛز، سُہ ہیٚکہِ نہٕ تیٚلہِ وۄپدِتھ کینٛہہ، سُہ بَنہِ نہٕ تیٚلہِ کینٛہہ۔ تَوَے چھُ یہِ ضروٗری کہِ یُس زَن یہِ ساوُتھ ویسٹ سمر مونسوٗن چھُ، یہِ ہسا چھُ ضروٗری ہندوستان خٲطرٕ، کیٛازِکہِ اَمہِ سۭتۍ چھُ سون ایگریکلچر روزان ٹھیٖک، تہٕ اَمہِ سۭتۍ چھُ اَسہِ ایگریکلچر بَنان تہِ ٹھیٖک۔ چھا ٹھیٖک؟ یعنی اَتھ منٛز چھُ اَسہِ گژھان پیدٲیِش تہِ واریاہَن فصلَن ہٕنٛز۔ چھا ٹھیٖک؟ یعنی وۄتلان چھِ۔ چھا ٹھیٖک؟ ہاں، تہٕ یِم گژھن یِتھَے کٔنۍ لیکھٕنۍ۔ تہٕ اَمہِ پَتہٕ چھِ بیٚیہِ کینٛہہ کوسچنٕز، تِم وٕچھو أسۍ آیندٕ خٲطرٕ، کیٛازِ تہِ لوڈ گژھیو نہٕ تۄہہِ کینٛہہ، کَمٕے کَمٕے، ہیٚچھُن گوٚو زیادٕ ہیٚچھُن۔ ہاں، ییٚلہِ کَمٕے کَمٕے یاد روزِ، تہٕ پَتہٕ کیٛاہ سا ہٮ۪کو أسۍ زیادٕ زیادٕ تہِ یہِ ہا یہِ یاد کٔرِتھ یا لیکھِتھ کٔرِتھ۔ چھا ٹھیٖک؟ وٕنکیٚنَس گوٚو یُتُے، باقٕے گوٚو شُکریہ۔